السلام علیکم ورحمۃ اللہ۔ اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ أسۍ تہِ چھِ الحمدللہ بِلکُل ٹھیٖک۔ آز بَناوو أسۍ گَنٛڈٕ مۄنٛجہِ۔ چلو کَرو أسۍ ویٖڈیو سٹارٹ۔ تَمہِ خٲطرٕ نِیہِ اَسہِ گَنٛڈٕ ڈۄڈ، بیٚیہِ نِیہِ اَسہِ نیٖلۍ مَرژٕوانٛگَن زٕ، بیٚیہِ نِیہِ اَسہِ دانہِ وَل، بیٚیہِ نیوٗ اَسہِ ٲٹۍ کَپ اَکھ۔ چلو کَرو أسۍ تیٚلہِ سٹارٹ بَناوُن۔ بسم اللہ کٔرِتھ کَرو أسۍ تیٚلہِ سٹارٹ۔ گۄڈٕنیٚتھٕے کَرو أسۍ گَنٛڈَن، نِکراوو أسۍ یہِ اَصٕل پٲٹھۍ۔ گَنٛڈٕ مۄکلٲے أسۍ نِکرٲوِتھ۔ وۄنۍ ژَٹو أسۍ اَصٕل پٲٹھۍ یِم مَرژٕوانٛگَن، یِمَن تہِ بَناوو أسۍ نیُک نیُک۔ یِتھَے پٲٹھۍ ژَٹون أسۍ بیٛاکھ تہِ۔ یہِ مَرژٕوانٛگَن مۄکلٲے اَسہِ ژٔٹِتھ۔ وۄنۍ ترٛاوو أسۍ اَتھ دانہِ وَل۔ وۄنۍ ترٛاوو أسۍ اَتھ یہِ دانہِ وَل۔ مۄکلو اَسہِ اَصٕل پٲٹھۍ دانہِ وَل تہِ ژٔٹِتھ۔ أسۍ ترٛاوو وۄنۍ اَتھ ہاف ٹی سپوٗن ترٛاوو أسۍ اَتھ مَرژٕوانٛگَن۔ بیٚیہِ ترٛاوو أسۍ اَتھ لیٚدٕر تہِ ہاف ٹی سپوٗن۔ أسۍ ترٛاوو نوٗن چَمچہٕ اوٚڑ، تُہۍ ہیٚکِو ترٛٲوِتھ ایز پٔر your test. وۄنۍ ترٛاوو أسۍ اَتھ اوٹ۔ اوٹ ترٛوو اَسہِ اَتھ۔ وۄنۍ ترٛاوو أسۍ اَتھ آب، وۄنۍ مِلاوون أسۍ یہِ اَصٕل پٲٹھۍ۔ اَسہِ چھُ کَم کَم ترٛاوُن فِلحال آب۔ اَسہِ مِلوو یہِ اَصٕل پٲٹھۍ، ییٚکیٛاہ تُہۍ ہیٚکِو وٕچھِتھ۔ یَپٲرۍ لاگو أسۍ وۄنۍ تیٖل۔ تیٖل آو اَصٕل پٲٹھۍ، وۄنۍ ترٛاوو أسۍ اَتھ یہِ۔ بسم اللہ۔ یِم چھِ اَسہِ لۄکٹی لۄکٹی ترٛاوٕنۍ۔ یِم چھِ أسۍ تھاوٕنۍ کَمَس پٮ۪ٹھ، اَمہِ سۭتۍ چھِ یِم اَصٕل پٲٹھۍ کرٛسپی گژھان۔ یِم چھِ واریاہ ایٖزی بَناوٕنۍ، تُہۍ تہِ کٔرۍزیو گَرِ ضروٗر ٹرٛاے۔ ییٚکیٛاہ یِم گٔے وۄنۍ اَصٕل پٲٹھۍ تیار، وۄنۍ تُلوکھ أسۍ یِم۔ ییٚکیٛاہ تُہۍ ہیٚکِو وٕچھِتھ۔ یِمَن گوٚو کَلَر تہِ اَصٕل، منٛزٕ تہِ آیہِ یِم اَصٕل پٲٹھۍ۔ وۄنۍ ترٛاوکھ أسۍ یِم یَتھ پٮ۪ٹھ۔ یِم تہِ ترٛاوکھ أسۍ سیم یِتھَے پٲٹھۍ۔ یِم گٔے تیار وۄنۍ اَصٕل پٲٹھۍ، یِم تُلوکھ أسۍ۔ سیم کَروکھ أسۍ باقٕے تہِ وۄنۍ یِتھَے پٲٹھۍ تیار۔ تُہۍ ہیٚکِو ہیٚکِو وٕچھِتھ، سانہِ گَنٛڈٕ مۄنٛجہِ گٔے بِلکُل تیار۔ اگر تۄہہِ ویٖڈیو پَسنٛد آسیو آمُت، ویٖڈیو کٔرۍزیو شِیَر، چَنَل تہِ کٔرۍزیو سَبسکرٛایب۔ اِنشاء اللہ مِلو نیکسٹ ویٖڈیوَس منٛز۔ تب تک کے لیے اللہ حافظ۔